کٔشیٖرِ منٛز اوس اَکوے زٔنۍ مشہوٗر۔ أمِس چھُ پٮ۪وان نکوڑٮ۪ن پھمب تھاوُن تاکہِ أمِس ژلہِ نہٕ ٹیلنٹ اپٲرۍ نیٖرِتھ۔ سۄ گٔے سکینہ جی۔ اتنی نہیں تھی پر تھوڑا تھی۔ بریو گرل ہوں۔ مگر وۄنۍ دیُت أمِس سرکٲرۍ جادوَن سُہ ٹکر، سٲری شیٖشہٕ کیمرہ کٔری تٔمۍ پانس کُن۔ گۄڈٕ بوزی یہِ ژٕنکہٕ مۄہنیو کیٛاہ چھُ ونان۔ خاص کر آج کووڈ-19 کی وجہ سے یہاں پہ لاکھوں لوگ جمع ہو جاتے۔ اگر سے لچھ لوٗکھ جمع گژھن، تِمن ما گژھِ نیت خراب سے پٮ۪ٹھ؟ سے چھُ دوٗرے باسان راجناتھٕنۍ لیلا۔ اگر نہٕ سے باسان چھُ گرٛاے أمِس منٛز، بوزی تیٚلہِ یہِ کیٛاہ چھُے ونان۔ ہماری گیلانی نے، ہماری گیلانی نے۔ یہِ چھُ درمیانہ، یہِ اوس سوٗدٮ۪ن کٕنُن، تِمن چھُ یِتھۍ ژٕنکہٕ مۄہنی خۄش گژھان۔ سرکٲری جادو صٲب، مے چھُ باسان، سے چھُ راجناتھس سۭتۍ موتین گٔنڈِتھ تھوومُت۔ بالکل، یہ ہمارے وزیر اعظم نے ایک سال پہلے مہتوپورن فیصلہ لیا۔ ژٕ نی تیٚلہِ تاوَن پانس، چانہِ موٗجوٗب انو أسۍ پاکستان پٮ۪ٹھ کٔنڈۍ گُر، تٔتھۍ پٮ۪ٹھ سوزہوتھ راجناتھس سۭتۍ۔ جادو صٲب، سے ونی سے ما یِین ووٹ کم اگر سے راجناتھس سۭتۍ خاندر سپدیو؟ یہ کوئی بڑا ایشو نہیں ہے، اس سے پارٹی میں کوئی فرق نہیں پڑنے والا ہے۔ سے ما چھُ پتہ أسۍ گٔے کٲشِرۍ، اَسہِ کٔر سکینہ جی وائرل۔ سے چھُ تابحال ژٕنکہٕ مۄہنیو۔ أسۍ بناوو اتھ بنگول پٮ۪ٹھ گرنیٹ یِتھِس ایشوَس۔ یہِ ژٕنکہٕ مۄہنیو چھُ یوٗتاہ خۄش، أمۍ لوٚگ وٕنکہِ پٮ۪ٹھے نژُن۔ کیسا ہوا سے مےٚ تَنے ہوش رووُم۔ جانے جگر، جانے بہار، کِتھ کٔنۍ وَنے گوم ژےٚ سۭتۍ پیار، کِتھ کٔنۍ وَنے گوم ژےٚ سۭتۍ پیار۔ نرٮ۪ن چھُ سے پولیو قطرٕ علاوٕ پہم چوٚمُت، مگر یہِ یٔڈ کیٛاہ چھُ سے کران؟ اگر یلہٕ ترٛاوِنے، سٲرے کٔشیٖرِ ہٕنٛدۍ وارِ مۄکلاوٮ۪کھ خٲلی کٔرِتھ۔ زنہٕ چھٮ۪تھ مٲنوَچ کھیٚمٕژ، وۄنہِ چھِ تِم وۄٹہٕ تُلان، أسۍ نیرہو نٮ۪بر۔ نرے ویڈیو آو پسند تیٚلہِ کٔری لایک، بیٚیہِ کٔری شیئر یہِ ویڈیو تہٕ بیٚیہِ روزی وٕچھان کٲشُر یوٗٹیوٗب۔